ژٕ چھُکھا کٲشُر کِنہٕ انگریز؟ بہٕ کٲشُر۔ کٲشُر چھُکھا؟ کٲشُر۔ یہِ تہِ ووٚژھ چھُ سیم، یہِ تہِ چھُ کاژُر۔ تُہۍ ہیٚکِو یہِ ووٚژھ وٕچھِتھ، یہِ تہِ چھُ کاژُر۔ یِم چھِ دۄنوَے کاژٕرۍ۔ بھیا، I love you. I love. ہے گایز، السلام علیکم ورحمۃ اللہ۔ I hope کہِ جِگر میٲنۍ آسن سٲری ٹھیٖک۔ آزُک ولاگ سٹارٹ کرنہٕ برونٛٹھ چھُ تۄہہِ اکھ لۄکٕٹ رِکویسٹ، آز کٔرۍزیو پیج فالو، کیازِ کہِ میٲنِس FB پیجس پٮ۪ٹھ چھِ کینٛہہ فالوور کم، 50K گژھن برابر۔ یُتھُے 50K follower گژھن کمپلیٖٹ، بہٕ بناو اکھ سپیشل Q&A video. کٔرِو یِم برابر، تو 50K گژھن، بہٕ بناو Q&A special video. کرو آزُک ولاگ سٹارٹ۔ یہِ باغ اوس اَسہِ وایُن، تو اَسہِ اوٚن ٹِلر۔ تُہۍ ہیٚکِو وٕچھِتھ، ٹِلر چھِ وٕنکیٚنَس یَتھ وُبۍ تُلان۔ تۄہہِ آسِوٕ پرٛٮ۪تھ کُنہِ جایہِ وٕچھمُت، یُتھُے اَسہِ ٹرٛیکٹر یا ٹِلر چھِ اَنان، یُس جاے یِمَن وایِنۍ آسہِ، یِم چھِ گۄڈٕنٮ۪تھ گۄلٲیی منٛز اَکھ رُکھ دِوان۔ تُہۍ ہیٚکِو وٕچھِتھ، أمۍ تہِ دِژ یِتھَے پٲٹھۍ گۄلٲیی منٛز اَکھ رُکھ۔ اَمہِ سۭتۍ چھِ یِمَن اَنداز لَگان۔ یہِ چھِ واریاہ ٹرین نفر، کُجہِ تیٚلہِ چھِ یہِ نیران۔ گنٹس کوتاہ چھُکھ ژٕ ہٮ۪وان؟ گنٹس ہا 1500۔ 1500 گنٹس؟ وَن تہٕ پوٚز وۄنۍ۔ 1300۔ کنسیشن آ، 1300۔ وٕنکیٚنَس آو ٹایم 11 بجے 56 منٹ، 11 بجے 38 منٹ کرے أمۍ سٹارٹ۔ اَسہِ کوتاہ ووت؟ پتہٕ کرو حساب۔ کنسیشن گژھِ نا کِہیٖنۍ؟ آ، کنسیشن گژھِ نا کِہیٖنۍ؟ سمارٹ، زبردست یار۔ ناو کیٛاہ چھُے ژےٚ؟ نیٚچو۔ نیٚچوٗ ہا؟ ابوٗ بکر۔ کیٛاہ چھُے ژےٚ ناو؟ ابوٗل بکر۔ ابوٗ بکر چھُے ژےٚ ناو۔ کیٛاہ چھُے ناو؟ ابوٗل بکر۔ ابوٗل بکر۔ ابوٗ بکر چھُے ژےٚ ناو۔ کیٛاہ چھُے ناو؟ کیٛاہ؟ شُے وَنان۔ آ، شُے چھُکھا ژٕ وَنان؟ وَنان بہٕ چھُس شُے وَنان۔ ویٖڈیو آسکھا بَناوان مےٚ سۭتۍ؟ ہاں؟ تۄہہِ منٛز آسَن واریاہو بادام کھیٚمٕتۍ، مگر تۄہہِ آسیو نہٕ بادام کُل زٕہٕنۍ وٕچھمُت، بیٚیہِ آسیو نہٕ تۄہہِ پَے کہِ بادام کِتھ پٲٹھۍ چھِ آسان کُلِس پٮ۪ٹھ۔ زیادَن آسہِ نہٕ پَے کینٛہہ، کینٛژَن آسہِ پَے۔ تو ابوٗ بکر تہٕ بہٕ ہاوو تۄہہِ آز، اَسہِ چھِ ییٚتی باغَس منٛز بادام کُل اَکھ، بہٕ ہاوو تۄہہِ بادام کِتھ پٲٹھۍ چھِ نیران، بادام کُل تہِ ہاوو بہٕ تۄہہِ۔ چھُنہ ابوٗ بکر؟ ابوٗ بکر، ژَلہ کوٚت چھُکھ؟ تو تۄہہِ ہاوو بہٕ دوستو بادام کُل۔ تو یہِ ہیٚکِو تُہۍ وٕچھِتھ، یہِ چھِ بادام کُل، تُہۍ ہیٚکِو وٕچھِتھ۔ یَتھ چھِ درٛامٕتۍ ییٚکیٛاہ بادام۔ یِمَن بادمَن چھِ آسان ٹیسٹ ٹھیٖک، مگر اَکھ پرٛابلِم چھِ، یِم چھِ تھوڑا دٔرۍ آسان، یعنی پھٕٹراوٕنۍ چھِ یِم واریاہ مُشکِل گژھان۔ کاغذی بادام چھِنہٕ یِم کینٛہہ۔ یہِ گوٚو دوستو بادام، وۄنۍ چھِ یہِ تیار گژھنَے، بہٕ والہٕ اَکھ بۄن۔ تو تُہۍ ہیٚکِو وٕچھِتھ بادام پھوٚل۔ یہِ چھِ سیوٚد آسان ژَنان، یِتھ پٲٹھۍ آسان چھِ ژَننٕکۍ پٲٹھۍ۔ واریاہ ٹایم پَتہٕ چھِ یَتھ پیٚٹھِم یہِ لَیَر ختم گژھان، یعنی یہِ چھِ ؤسِتھ پٮ۪وان۔ تو اَتھ چھِ بادام نیران منٛزٕ باگ سیوٚد۔ تُہۍ ہیٚکِو منٛزٕ وٕچھِتھ اَمِچ گوٗج، گوٗج چھِ اَتھ تیار گٔمٕژ۔ وۄنۍ لَگہِ اَتھ واریاہ ٹایم تیار گژھنَس یَتھ بادمَس۔ Love you. Love you. Love you. شُے وَنان۔ آ، وَن بھیا۔ بھیا۔ I. I. Love. Love. You. You. وَن وۄنۍ پوٗرٕ۔ بھیا، I love you. I love. I love you. بھیا، I love you. أمِس کیٛاہ چھِ؟ یہِ کیٛاہ کَران؟ أمۍ سٕنٛز بوٗلۍ یِیو نہٕ تۄہہِ سَمٕجھ کینٛہہ، أمۍ سٕنٛز بوٗلۍ چھِ صرف مےٚ یِوان سَمٕجھ۔ وَن یارا، ژٕ کیٛاہ چھُکھ وَنان؟ ژٕ کیٛاہ چھُکھ وَنان؟ یہِ نیٚچوٗ۔ اچھا، نیٚچوٗ چھُکھا وَلان بَیَس سۭتۍ؟ کر سلام، کر السلام علیکم۔ ژٕ چھُکھا کٲشُر کِنہٕ انگریز؟ بہٕ کٲشُر۔ کٲشُر چھُکھا؟ کٲشُر۔ کٲشُر ہا کِنہٕ انگریز چھُکھ؟ مےٚ باسان ژٕ چھُکھ انگریز۔ ابوٗ بکر، یَتھ ٹینکی منٛز چھُنہ آب؟ ژٕ وٕچھ، اَتھ منٛز چھُ آب گۄڈٕنٮ۪تھ، وٕچھ ژٕ۔ بہٕ ہاوَے ژےٚ، اَتھ منٛز چھُ آب۔ چھُ آب۔ اَتھ کُس چھُ آب؟ ژےٚ کَرے بہٕ اَتھ منٛز سرٛان۔ رُک، رُک ژٕ اَتی، رُک، رُک اَتی، وَنان ژَلَکھ۔ ژٔلۍ زِ نہٕ، ہے، ژٔلۍ زِ نہٕ، ژےٚ کَرے بہٕ اَتھ منٛز سرٛان۔ ہے، رُک اَتی، ہے۔ یہِ ووٚژھ چھُنہ، یہِ تہِ ژےٚ ہیوٗ، چھُنہ ژےٚ ہیوٗ؟ ووٚژھ ژےٚ ہیوٗ۔ ہے، وۄنۍ یہِ ژےٚ ہیوٗ، ژٕ چھُکھ نہ أمۍ سی ہیوٗ، ژٕ باسان أمِس بوے۔ چھُکھ نہ باسان ؤژھِس بوے؟ ہے بھیا، بھیا، بھیا۔ یہِ تہِ ووٚژھ چھُ سیم، یہِ تہِ چھُ کاژُر۔ تُہۍ ہیٚکِو یہِ ووٚژھ وٕچھِتھ، یہِ تہِ چھُ کاژُر۔ یِم چھِ دۄنوَے کاژٕرۍ۔ آزُک وِلاگ کَرو ییٚتی اینڈ۔ مےٚ چھِ اُمید تۄہہِ آسیو آزُک وِلاگ پَسنٛد آمُت۔ نیکسٹ وِلاگَس تام تھٲیزیون بوے دُعن منٛز یاد۔ بیٚیہِ کٔرۍزیو فیس بُک پیج تہِ فالو، یوٗٹیوٗب چَنَل تہِ سَبسکرایب۔ وۄنۍ دِیِو مےٚ اِجازت۔ خدا حافظ۔